أسۍ اگر کانٛہہ وٕچھہون، سُہ ژاو مسجد منٛز، یہِ اوس اوٚتتھ تامتھ 10 ؤرین مسجد نِش دوٗر، أمِس چھِ سٲری لاگان وٕچھِنۍ، ہتے اَمہٕ کاکُن نیٚچوٗ تہِ ہا ژاو مسجد۔ شعبان کاکُن نیٚچوٗ تہِ ژاو مسجد۔ أسۍ چھِنہٕ ٹھیکہٕ در کینٛہہ، ژٕ تہٕ بہٕ چھِنہٕ ٹھیکہٕ در کینٛہہ۔ اگر کانٛہہ اوٚتتھ تامتھ اوس شراب چٮ۪وان، زار گٮ۪وان، بدکٲری کران، سوٗد خوار اوس، أمۍ چھُ غلطٕے غلط کوٚرمُت۔ 1447 ہجری ہٕنٛدِس ماہِ رمضانس منٛز کوٚر أمۍ پوٚز توبہٕ۔ ژےٚ چھُے حق بنان، ژٕ دِکھ أمِس پٔتمہِ زندگی پام؟ دی ہسا؟ پٔتمہِ زندگی ہٮ۪کوا پام دِتھ؟ توبہٕ چھُنہٕ بندس تہٕ بندس درمیان کینٛہہ۔ توبہٕ چھُ معبوٗدِ برحقس تہٕ أمِس بندس درمیان راز۔ ژےٚ کیٛاہ معلوٗم چھُے؟ أمِس یُس توبہٕ 1447 ہجری ہٕنٛدِس یتھ رمضانس منٛز اللہ تعالیٰ ہن دیُت کرنُک توفیق، ژےٚ ما پتہ یہِ ما آسہِ امہِ توبہٕ کرنہٕ سۭتۍ ولی اللہ بنیومُت؟ ژےٚ کیٛاہ معلوٗم چھُے؟ فضیل بن عیاض کیٛاہ اوس گۄڈٕ؟ عبداللہ بن مبارک کیٛاہ اوس گۄڈٕ؟ فاروق اعظم کیٛاہ اوس گۄڈٕ؟ رضی اللہ تعالیٰ کیٛاہ اوس گۄڈٕ؟ پام ہٮ۪کوا دِتھ؟ مسجد منٛز گژھِ تِمن گوٚبرن بڑٕ اخلاق سان پیش یُن، یِم اوٚتتھ تام دوٗر ٲسۍ۔ تِمن کورٮ۪ن گژھِ بڑٕ شفقتُک اتھٕ تھاوُن پٮ۪ٹھ، یِم اوٚتتھ تام بے پردگی منٛز آسہٕ۔ از اگر تِمو وعدٕ کوٚر، أسۍ کرو پردٕ، تٔمِس چھُ بعضے مول تہِ ونان، تٔمِس چھُ بعضے رشتہٕ تہِ ونان، کیٛاہ سا ژٕ چھکھ از درویش بایا بنیمٕژ؟ ژےٚ لوگُتھ ابے، ژےٚ لوگُتھ برقعہٕ وۄنۍ، ژٕ چھکھ مسجد منٛز اجتماعس گژھان، ژٕ تہٕ بہٕ چھِنہٕ ٹھیکہٕ در کینٛہہ۔ ژٕ تہٕ بہٕ چھِنہٕ کٲنٛسہِ پام دِنُک اختیار تھاوان۔ کیٛاہ پتہ ییٚمۍ 50 ؤرین آسہِ عبادت کٔرمٕژ، کُنہِ ساتہٕ چھُ اکھ سجدٕ تیوٗتاہ پسند یِوان رۄبِ کائناتس، میانٮ۪ن 50 ؤرین ہٕنٛز نماز ہیٚکہِ نہٕ اکھ سجدٕ دِنہٕ وٲلِس سۭتۍ مقابلہٕ کٔرِتھ۔ اکھ ادا چھُ کُنہِ ساتہٕ پسند یِوان۔ مےٚ کُن تھٲیِو خیال، بدکار چھِ خاتوٗن، کیٛاہ چھِ؟ تٔمِس چھِ ہٲیِتھ حدیثس منٛز، وکانت امرأة بغیة، بدکار خاتوٗن چھِ۔ أمۍ وٕچھ ہوٗن اَکہِ دۄہ أکِس کِہرِس أنٛدۍ أنٛدۍ نژان، أمِس زٮ۪و درٛٲمٕژ نٮ۪بر، تریشہِ دادِ۔ فرماوان، یہِ گژھِ عنقریب تریشہِ دادِ قتل۔ یۄس یہِ بدکار خاتوٗن ٲس، أمِس آو عار۔ کٔمۍ سُنٛد؟ کٔمۍ سُنٛد؟ أمۍ کوٚڑ موزٕ نٮ۪بر، یِہوٚے کوٚرُن کِہرِس منٛز پیش، اَتہِ کھولُن آب، یہِ ترٛووُن کٔمِس؟ أمِس ہوٗنِس ترٛووُن دامہٕ دامہٕ ٲسس۔ فشکر اللہ لها۔ یہِ تریشہِ دام ہوٗن چاوناوُن، یہِ آو پسند رۄبِ کائناتس۔ فغفر اللہ لها۔ 43 ؤرین ہٕنٛدۍ گۄناہ کٔرِس اکھ تریشہِ دام چاونہٕ سۭتۍ معاف ذاتِ پاکہِ حضرت اللہ۔ قیامس دۄہ آسہِ نہٕ بیٹری، نہ آسہِ سولر، نہ آسہِ لایٹ، نہ آسہِ موبایل، نہ آسہِ ٹارچ۔ بیٚیہِ کری توبہٕ کرنہٕ پتہٕ، توبہٕ کرنہٕ پتہٕ عمل کرنہٕ پتہٕ، عمل کرنہٕ پتہٕ ایمانس مضبوٗط کرنہٕ پتہٕ، نورہم یسعیٰ بین ایدیہم و بایمانہم۔ توبہٕ کرنہٕ پتہٕ کری نوٗر عطا پروردگار۔ یہِ نوٗر آسی دٔچھِنۍ کِنۍ تہِ ژےٚ سۭتۍ پکان تہٕ برٛونٛٹھ کِنۍ تہِ ژےٚ سۭتۍ پکان۔ انعام بوٗزِ ییٚلہِ توبہٕ کرکھ پوٚز۔ نورہم یسعیٰ بین ایدیہم و بایمانہم یقولون۔ یِم یہِ نوٗر لبن تہٕ یِم کرن دعا قیامس دۄہ، ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر۔ پروردگارا، اسہِ تہِ تھٲیزِ یِمنٕے خۄش بختن اندر۔ یہِ نوٗر وٕچھن وٲلۍ کرن دعا، ربنا اتمم لنا نورنا۔ پروردگارا، یہِ نوٗر کٔرزِ اسہِ نِش مکمل۔ یہِ نوٗر گژھِ پوشُن اسہِ برابر توٚتتھ تام، یوٚتتھ تام أسۍ جنتس منٛز لبو جاے۔ واغفر لنا، بیٚیہِ یہِ اسہِ زندگی منٛز غلط گوٚمُت، تتھ کٔرزِ پننِس مغفرتس اندر جاے۔ انک علی کل شیء قدیر، ژٕے رب چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت تھاون وول۔ مگر ییٚلہِ پوٚز توبہٕ کرکھ، یتھ ونن وٲلۍ چھُ ووٚنمُت، توبہٕ کری کٔرۍ مےٚ چھُم پھُٹان توبے۔ چھُس توے شرمسار یا اللہ۔ ارسطو چھُ وعدٕ کوٚرمُت، یُس تہِ چھِس یہِ وعدٕ کران، مگر دل چھُم کمزور۔ توبہٕ کٔری کٔرۍ مےٚ چھُم پھُٹان توبے، چھُس توے شرمسار یا اللہ۔ مگر پتہٕ چھُس دعا کران، دل پھرن والہِ میون دل پھرتن۔ زارہ پار کرس۔ دل پھرن والہِ میون دل پھرتن، جانبِ نیک کار یا اللہ، جانبِ نیک کار یا اللہ۔ پتہٕ آسہِ نیرُن مےٚ ییٚلہِ دُنیا اندر، آسہِ نیرُن مےٚ ییٚلہِ دُنیا اندر، ٲسۍتن دیندار یا اللہ، ٲسۍتن دیندار یا اللہ۔ پوٚز توبہ۔ اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم تقبل صيامنا. اللهم تقبل قيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع الشر الدنيا والشر يوم الآخرة. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لد چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ رۄبا دٲدۍ لد چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ گدامُت چھُسے برتن، صدا بوزُم الہی جل۔ گدا آمُت چھُسے برتل، صدا بوزُم الہی جل۔ ژےٚ روٚس کانَے مےٚ سہارے، بہٕ کوٚت لارے خۄداوندا۔ ژےٚ روٚس کانَے مےٚ سہارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لد چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ رۄبا مےٚ کٔر غفلت جوانی منٛز، بہٕ روٗدُس نادٲنی منٛز۔ مےٚ کٔر غفلت جوانی منٛز، بہٕ روٗدُس نادٲنی منٛز۔ گوٚوُم ضایع مےٚ لۄکچارے، بہٕ کوٚت لارے خۄداوندا۔ گوٚوُم ضایع مےٚ لۄکچارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ سٮ۪ٹھاہ ژےٚ نِش بہٕ گوٚمُت چھُس دوٗر، بہٕ چھُس بے کس تہٕ بیٚیہِ مجبوٗر۔ سٮ۪ٹھاہ ژےٚ نِش گوٚمُت دوٗر، بہٕ چھُس بے کس تہٕ بیٚیہِ مجبوٗر۔ چھُسے واللہ بہٕ لاچارے، بہٕ کوٚت لارے خۄداوندا۔ چھُسے واللہ بہٕ لاچارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لد چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ رۄبا مےٚ تتھ نِندرِ اندر ساوُم، مےٚ رویے مصطفیٰ ہاوُم۔ مےٚ تتھ نِندرِ اندر ساوُم، مےٚ رویے مصطفیٰ ہاوُم۔ گوٚمُت دِل چھُم بے قرارے، بہٕ کوٚت لارے خۄداوندا۔ گوٚمُت دِل چھُم بے قرارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ الہی از گژھُم مہربان، کرُن وۄنۍ سہل تہٕ آسان۔ الہی از گژھُم مہربان، کرُن وۄنۍ سہل تہٕ آسان۔ سراسر چھُس خطا کارے، بہٕ کوٚت لارے خۄداوندا۔ سراسر چھُس خطا کارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لد چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و سلام، درود و رحمت، درود و عظمت ٲسِن اللہ تعالیٰ سٕنٛدٮ۪ن سارنٕے چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ٲسِن ییٚمہِ اُمت کِس سردار و سربراہ، رہبر اعظم، مرشد کامل محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ 1447 ہجری ہٕنٛدِس ماہ رمضان کِس ٲخری عشرٕچ ٲخری طاق رٲژ منٛز چھِ آز أسۍ مسجد اہل الحدیث نائید پورہ کرنگسوہس اندر وٕنکیٚنس اطراف و اکنافو پٮ۪ٹھ یِتھ اللہ تعالیٰ سٕنٛدِس دربارس اندر پژھِ سان، یقین سان تہٕ وۄمید سان جمع۔ اللہ تعالیٰ چھُ پزے پننٮ۪ن بندن سۭتۍ سٮ۪ٹھاہ زیادٕ محبت کران، سٮ۪ٹھاہ زیادٕ پننٮ۪ن بندن پٮ۪ٹھ شفیق تہٕ رفیق، چون تہٕ میون معبود برحق۔ بار بار ووٚنُن قرآن مقدسس اندر، "ان اللہ بالناس لرؤوف رحیم"۔ بے شک چھُ اللہ تعالیٰ پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شفقت کران، سٮ۪ٹھاہ زیادٕ مہربان۔ اوے کوٚرُن سورہ غافر کِس یتھ آیت کریمس اندر ژےٚ تہٕ مےٚ آلو۔ یتھ سورس چھِ زٕ ناو، اکھ چھِ أسۍ ونان یتھ سورس سورہ غافر، بیٚیہِ چھِس ونان سورہ مومن۔ امہِ کِسٕے 60مِس آیت کریمہس اندر چھُ اللہ تعالیٰ تۄہہِ تہٕ مےٚ کران آلو۔ فرماوان، "وقال ربکم"، بیٚیہِ چھُ ونان تُہُنٛد تہٕ میون رۄب۔ کیٛاہ ونان؟ "ادعونی"، مےٚ بٔنِو منٛگن وٲلۍ، مےٚ بٔنِو زارٕ پار کرن وٲلۍ، مےٚ بٔنِو سٲیِل۔ میانہِ دربار منٛگِو تُہۍ، تُہۍ بٔنِو سٲیِل میانہِ دربار۔ کیازِ؟ "استجب لکم"، بہٕ چھُس تُہُنٛد منٛگ منٛگ کران قبوٗل۔ پروردگار، از کر سون دعا قبوٗل۔ از یس یہِ حاجت تس تہِ روا۔ از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از کر قرض دارن ہٕنٛدِس قرضس نکھوت۔ از کر کارٕبٲرۍ یتھ دُنیاہس اندر کامیاب۔ از کرُکھ نان گار کامیاب۔ از کرُکھ زمیٖندار کامیاب۔ از کرُکھ مُلٲزِم پیش کامیاب۔ از کرُکھ گرِ بودن وٲلۍ تہٕ ییٚتہِ بودن وٲلۍ کامیاب۔ از کرُن پرٛٮ۪تھ کانٛہہ نرِ مزوٗر آباد۔ از کرُن پرٛٮ۪تھ کانٛہہ مزوٗر آباد۔ از کرُن پرٛٮ۪تھ کانٛہہ گرٕ وول آباد۔ از کر سانیو گرو منٛز سٲنۍ ہموم تہٕ غموم دوٗر۔ از دِ پریشٲنیو نِش نجات۔ از دِ مصیبتو نِش نجات۔ از دِ بے قرٲری نِش نجات۔ از کر سانٮ۪ن دِلن سکوٗن عطا، سانٮ۪ن گرن قرار عطا۔ از کر سانٮ۪ن بستین امن و شانتی عطا۔ از کرُکھ طلبہ کامیاب، از کرُکھ طالبات کامیاب، از کرُکھ مومن تہٕ مومنات کامیاب، از کرُکھ ونن وٲلۍ تہٕ بوزن وٲلۍ کامیاب۔ آمین۔ رۄب فرماوان، مےٚ بٔنۍزیو منٛگن وٲلۍ۔ امہِ پتہٕ دوٚیِم حصہٕ، ان الذین یستکبرون عن عبادتی۔ لوٗکو، یِم تۄہہِ منٛز مےٚ منٛگنہٕ نِش کرن تکبر، یِم نہٕ مےٚ نِش آسن پنٕنۍ اتھٕ کران دراز، یِم نہٕ مےٚ آسن پننٮ۪ن مسٲیلن حل ژھاران، یِم مےٚ نِش آسن ژلان، یِم نہٕ میانہِ دربار آسن جُکن وٲلۍ تہٕ منٛگن وٲلۍ۔ ان الذین یستکبرون عن عبادتی۔ بے شک یِم لوٗکھ اللہ تعالیٰ ہس مننہٕ نِش چھِ کران اعراض، تکبر۔ رب دپان، مےٚ چھُ یہِ تیوٗتاہ کردار ناپسند، سیدخلون جہنم داخرین۔ یِتھۍ لوٗکھ کرکھ بہٕ عنقریب جہنمس اندر دٲخل۔ اللہ بچٲیِن یتھ جماعتس تہٕ سٲنِس اہل و عیالس۔ رب فرماوان، یِم کرکھ بہٕ ذلیل و خوار کٔرِتھ جہنم رسید۔ مےٚ نِش ٲسۍزیو بنان منگن وٲلۍ، مےٚ نِش ٲسۍزیو بنان جُکن وٲلۍ، مےٚ نِش ٲسۍزیو بنان پنُن ڈٮ۪کہٕ نٮ۪مراون وٲلۍ، مےٚ نِش ٲسۍزیو بنان پنٕنۍ حاجات منگن وٲلۍ، مےٚ نِش ٲسۍزیو بنان پنُن پان بحیثیت سٲیِل پیش کرن وٲلۍ۔ کیازِ؟ لیس شیء اکرم علی اللہ من الدعاء۔ سنن ترمذی، سنن ابن ماجہ کے حوالے۔ لیس شیء اکرم علی اللہ من الدعاء۔ مےٚ چھُنہٕ کٕہٕنۍ چیٖز تیوٗتاہ ٹوٹھ، یوٗتاہ مےٚ چون تہٕ میون منٛگُن چھُ ٹوٹھ۔ یوٗتاہ بندٕ سُنٛد منٛگُن چھُ ربس ٹوٹھ، فرماوان، یوٗتاہ چھُنہٕ مےٚ کٕہٕنۍ چیٖز ٹوٹھ۔ ساروی کھۄتہٕ چھُ مےٚ بندس نِش خۄش گژھان، ییٚلہِ بندٕ چھُ میانہِ دربار پنٕنۍ اتھٕ کران دراز۔ ییٚلہِ لۄکٕٹۍ مسلہٕ ہٮ۪تھ تہِ میانہِ دربار یِوان، ییٚلہِ بٔڑۍ مسلہٕ ہٮ۪تھ تہِ میانہِ دربار یِوان، ییٚلہِ پنٕنۍ بٮ۪مار دٲری تہِ میانہِ دربار کران پیش، ییٚلہِ غربت تہِ کران میانہِ دربار پیش، ییٚلہِ لاچٲری تہِ کران میانہِ دربار پیش، ییٚلہِ تمام مسٲیلن ژھانڈان میانہِ دربار حل۔ أسۍ تہِ کرہوس تہِ، دپوس کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ ژٕ چھُکھ عالم ونے کیٛاہ بحالِ من ژٕ آگاہ۔ ژےٚ چھُے معلوم مےٚ کیٛاہ چھُ کوٚرمُت 30 ؤرین، 20 ؤرین۔ ژےٚ چھُے معلوم مےٚ کۭژاہ نافرمٲنی چھِ کٔرمٕژ۔ ژےٚ چھُے معلوم مےٚ کۭژاہ بغاوت چھِ کٔرمٕژ۔ ژےٚ چھُے معلوم مےٚ کۭژاہ معصیت چھِ کٔرمٕژ۔ ژٕ چھُکھ عالم ونے کیٛاہ بحالِ من ژٕ آگاہ۔ مےٚ وننس چھُم نہٕ کینٛہہ وار، ژٕ بخشُم یا الہی۔ مےٚ وننس چھُم نہٕ کینٛہہ وار، ژٕ بخشُم یا الہی۔ کیازِ؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روٗ در بدن ژام۔ اکھ چھُ ماہِ رمضان، بیٚیہِ چھُ ٲخری عشر، بیٚیہِ چھِ ٲخری عشرٕچ ٲخری طاق راتھ۔ یِم سارے رحمژٕ گٔے یکجا۔ بہٕ چھُس ییٚتھۍ رحمت وٲلِس وقتس منٛز کران زارٕ پار۔ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، مےٚ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، مےٚ بخشُم یا الہی۔ پانے یوت نہ، جدا در دل گیم یم، ژےٚ چھُے معلوم کم چھِم۔ مول موج انُن برونٛہہ کُن، ہمسایہِ انُن برونٛہہ کُن، ماس انٕنۍ برونٛہہ کُن، پِتر انٕنۍ برونٛہہ کُن، مام انُن برونٛہہ کُن، بیٚنہِ بوے انُن برونٛہہ کُن۔ یِم ژےٚ برونٛہہ گُزریمٕتۍ، مےٚ برونٛہہ گُزریمٕتۍ، تِم سٲری انٕنۍ چشمن برونٛہہ کنہِ۔ جدا در دل گیم یم، ژےٚ چھُے معلوم کم چھِم۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الٰہی برحمت پان دِکھ تار مےٚ بخشُم یا الٰہی۔ کیازِ ژٕ چھُکھ غفار۔ غفار گوٚو سٮ۪ٹھاہ زیادٕ مغفرت کرن وول۔ گوٚبرۍ میٲنۍ تھاین یاد سورہ فرقان۔ رۄب دپان، یِم میٲنۍ بندٕ چھِ، ؤلِو بہٕ ونہو تِم کِتھۍ چھِ آسان۔ والذین لا یدعون مع اللہ الہا آخر۔ یِم میٲنۍ بندٕ چھِ آسان، تِم چھِنہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ ناد لایان۔ تِم چھِ ہر وقتہٕ منٛگہٕ منٛگ کران، عبادت کران کٔمۍ سٕنٛز؟ رب العالمین سٕنٛز۔ والذین لا یدعون مع اللہ الہا آخر ولا یقتلون النفس التی حرم اللہ الا بالحق۔ یِم میٲنۍ چھِ آسان، تِم چھِنہٕ کٲنٛسہِ نفسس ناحق قتل کران۔ تِم چھِنہٕ کٲنٛسہِ ہنٛگہٕ منٛگہٕ ماران۔ مارنُک اجازت چھُ صرف ترٛٮ۪ن متعلق۔ کٔژن متعلق؟ سۄ تہِ چھِ اسلٲمی حکوٗمت ییٚلہِ آسہِ۔ اکھ گوٚو یُس مرتد گژھِ، اکھ گوٚو یُس کیٛاہ گژھِ؟ مرتد۔ بیٛاکھ گوٚو اگر شادی شدہ مرد یا زٔنۍ بدکٲری کرِ، پتہٕ آسہِ اسلٲمی حکوٗمت، یہِ کیٛاہ چھُ کرُن؟ رجم۔ کٔژ گٔے؟ زٕ۔ بیٛاکھ گوٚو اگر کانٛہہ کٲنٛسہِ قتل کرِ، اگر کانٛہہ کٲنٛسہِ، ییٚمۍ قتل کوٚر، اسلٲمی حکوٗمتس منٛز چھُ سُہ تہِ کرُن قتل۔ نتہٕ اگر تِم کرنس معاف، یِہُنٛد أمۍ قتل آسہِ کوٚرمُت، یا رٹنس دیت، سُہ چھُ دوٚیِم سوال۔ مگر اسلٲمی حکوٗمتس منٛز چھِ یِمے ترٛےٚ انسان، یِم ہٮ۪کوکھ أسۍ قتل کٔرِتھ۔ کُس کُس؟ اکھ گوٚو یُس مرتد گژھِ، بیٛاکھ گوٚو یُس خاندر کوٚرمُت مرد یا زٔنۍ کیٛاہ کرِ؟ بدکٲری۔ بیٛاکھ گوٚو یُس کٲنٛسہِ قتل کرِ۔ یہِ کمن چھُ اختیار؟ اسلٲمی۔ ژےٚ تہٕ مےٚ چھُنہٕ اختیار۔ رۄب دپان، یِم میٲنۍ چھِ آسان، تِمن چھُ گۄڈٕنیُک صفت، تِم چھِنہٕ رۄبس بغٲر کٲنٛسہِ لایان ناد، نہ چھِ تِم کٲنٛسہِ کران ناحق قتل۔ ولا یزنون، نہ چھِ تِم بدکٲری کران۔ ومن یفعل ذلک یلق اثاما۔ یِمو یِم ترٛےٚ بٔڑۍ گۄناہ کٔرۍ، تِمن چھُ امیُک وبال پانسٕے۔ تِمن چھُ امیُک بوج پانسٕے، امیُک سزا پانسٕے۔ یضاعف لہ العذاب یوم القیامۃ ویخلد فیہ مہانا۔ یِمن ترٛٮ۪ن بڑٮ۪ن گۄناہ گارن کرِ قیامتس منٛز دۄگنہٕ عذاب پروردگار، بیٚیہِ کرٮکھ اللہ تعالیٰ ذلیل تہٕ رسوا، یتھ جماعتس دِیِن نجات۔ تۄہہِ بوٗزوٕ یِم ترٛےٚ گۄناہ، مگر رۄب دپان، الا من تاب وآمن وعمل عملا صالحا۔ اگر یِمو ترٛیٚیو گۄناہ گارو منٛز تہِ کانٛہہ میانہِ دربار کرِ توبہٕ، پتہٕ انہِ پوٚز ایمان، پتہٕ کرِ پزے اعمال صالحات، توبہٕ کوٚر، ایمان اوٚنُن، بیٚیہِ کرن امہِ پتہٕ اعمال، رۄب فرماو، تُہۍ ؤنِو میانٮ۪ن بندن بہٕ کوٗتاہ مغفرت کرن وول تہٕ رحم کرن وول۔ ییٚمۍ یِم ترٛےٚ بٔڑۍ گۄناہ تہِ آسن کٔرمٕتۍ، اگر یُتھ گۄناہ گار تہِ میانہِ دربارٕ توبہٕ کرن وول بنہِ، ایمان انن وول بنہِ، اعمال صالحات بجا انن وول بنہِ، رۄب چھُس فرماوان، بہٕ چھُسے تیوٗتاہ مہربان، اکھ کرے نہٕ یِم گۄناہ معافٕے یوت، فَأُولَٰئِكَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَاتٍ وَكَانَ اللَّهُ غَفُورًا رَّحِيمًا۔ یِم بٔڑۍ گۄناہ کری پروردگار توبہٕ کرنہٕ پتہٕ، ایمان اننہٕ پتہٕ، اعمال صالحات بجا اننہٕ پتہٕ، یِم بٔڑۍ سیئات کری حسناتن منٛز تبدیل۔ غور کٔرزیو، یِم گۄناہ کری نیکین منٛز تبدیل پروردگار۔ ییٚلہِ پوٚز توبہٕ کرن وول میانہِ دربار بنٮ۪کھ، کینٛہہ لیکھے نہٕ پروردگار شرک کرن والٮ۪ن اندر، کینٛہہ لیکھے نہٕ پروردگار قتل کرن والٮ۪ن اندر، کینٛہہ لیکھے نہٕ پروردگار بدکٲری کرن والٮ۪ن اندر، مگر ییٚلہِ پوٚز توبہٕ کرٮ۪کھ در دربارِ حضرت اللہ۔ اوے چھُ سعدی ونان، دپان رۄب چھُ کران آلو، ماہِ رمضان ٲسۍتن یا غٲر رمضان ٲسۍتن، دپان چھُ باز آ، باز آ، ہر آنچہ ہستی باز آ۔ ہتا غلط گٔمتۍ آیا واپس یا؟ کر از وعدٕ؟ دپ بہٕ آس واپس۔ دپُس انشاءاللہ۔ واپس یِکھ۔ باز آ، باز آ، ہر آنچہ ہستی باز آ۔ واپس یہِ۔ ژٕ کیٛاہ اوسُکھ وُنیُک تام، کیٛاہ اوسُکھ وُنیُک تام؟ مگر از کر ژٕ توبہٕ، دپ بہٕ آس انشاءاللہ رۄب سٕنٛدِ دربارٕ واپس۔ أزکہِ بعد کرٕ نہٕ بہٕ نہ لۄکُٹ گۄناہ نہ بوٚڑ گۄناہ۔ باز آ، باز آ، ہر آنچہ ہستی باز آ۔ گر کافر و گبر و بت پرستی باز آ۔ یہِ چھُ فارسی۔ گر کافر و گبر و بت پرستی باز آ۔ ژٕ کٲفِر اوسکھا وُنیُک تام، ژٕ خطرناک نافرمان اوسکھا وُنیُک تام، ژٕ بت پرست اوسکھا وُنیُک تام۔ اگر از تہِ مسجد اہل حدیث کنگسو نٲیِد پورہس منٛز ژٕ وعدٕ کرکھ، رۄب چھُ دپان، این درگہ ما درگہ ناامیدی نیست، این درگہ ما ناامیدی نیست، صد بار اگر توبہ شکستی باز آ۔ میانہِ دربار چھنہٕ ناامیدی۔ ژےٚ چھُتھ ہتہِ لٹہِ کوٚرمُت وُنیُک تام توبہٕ، ہتہِ لٹہِ چھُتھ کوٚرمُت پتہٕ بیٚیہِ غلط۔ ہتہِ لٹہِ چھُتھ کوٚرمُت۔ پرُس ماہِ رمضانس تہِ ووت نا اَسہِ، ووت نا؟ پرُس ماہِ رمضانس تہِ کوٚر نا توبہٕ؟ سعدی چھُ ونان، رۄب چھُے دپان، اگر ہتہِ لٹہِ چھُکھ ژوٚلمُت میانہِ دربار، اگر 101مہِ لٹہِ یِکھ پٔزیور بٔنِتھ، این درگہ ما درگہ ناامیدی نیست، صد بار اگر توبہ شکستی باز آ۔ 101مہِ لٹہِ تہِ کری قبول پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ مول موج کۭتِس کالس کرِ معاف؟ اکہِ لٹہِ تہِ کرِ، دوٚیمہِ لٹہِ تہِ کرِ، ترٛیٚیمہِ لٹہِ تہِ کرِ۔ اگر نہٕ ترٛیٚیمہِ لٹہِ تہِ بچہِ باز یی، پتہٕ چھِ واریاہ مٲلۍ مٲجۍ لیکھان آپ نام، پرٛتکھ۔ پتہٕ چھِ کڑان تِم اخبارس، عظمیٰہس، سرینگر ٹایمزس، کشمیر ٹایمزس، دپان، ہے، یہِ اولاد چھُ نافرمان۔ اگر یہِ کٲنٛسہِ سۭتۍ کرِ وۄنۍ کانٛہہ لین دین، أمۍ سُنٛد مول موج چھُ نہٕ تمیُک ذمہٕ دار۔ کیازِ یہِ چھُ مےٚ کیٛاہ؟ نافرمان۔ أمِس دیُت مےٚ عاق نام۔ کیٛاہ دیُتمس؟ یہِ کوٚر مےٚ عزوٗل۔ شریعتس منٛز چھُنہٕ سُہ جٲیز کینٛہہ۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ شریعتس منٛز چھُنہٕ سُہ جٲیز کینٛہہ۔ اگر اولاد نافرمان تہِ نیرِ، مول موج ہیٚکہِ نہٕ تٔمِس پراپرٹی نِش محروٗم کٔرِتھ۔ مگر مول موج چھُ برداشت کران دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ۔ ییٚلہِ یہِ بار بار أمِس منٛدچھاوان چھُ، از کٔرٕن ہُمِس سۭتۍ لڑٲے، از کوٚرُن ہُمِس ظُلُم، از کوٚرُن یہِ گۄناہ، از کوٚرُن ہُہ گۄناہ۔ ییٚلہِ مول موج تنگ چھُ یِوان ژوٗرمہِ لٹہِ، پوٗنٛژمہِ لٹہِ، پتہٕ چھُ یہِ اخبارس کران، أمِس نیٚچوِس چھُنہٕ مےٚ سۭتۍ تعلق، یا بعضے أمِس کورِ چھُنہٕ مےٚ سۭتۍ تعلق۔ مگر رب العالمین چھُ ونان، بہٕ چھُسے تیوٗتاہ غفار، بہٕ چھُسے تیوٗتاہ مہربان، بہٕ کوٚت تام چھُس چون توبہٕ قبول کران۔ حدیثٕکۍ الفاظ بوٗزِو تُہۍ، ما لم یغرغر، ییٚمۍ عربی آسہِ پوٚرمُت تٔمِس تری یہِ فکرِ، ما لم یغرغر، یوٚتام ژےٚ ٲخری وقتس پھِرِ وٲلِس تام چھُے زُو واتان، اوٚتتھ تام تہِ اگر ژٕ رب العالمین سٕنٛدِ دربارٕ پوٚز توبہٕ کرکھ، اوٚتتھ تام تہِ چھُے پننِس رحمتس منٛز کران جاے ذاتِ پاکہِ حضرت اللہ۔ دپان چھُ، ییٚلہِ ژٕ پوٚز توبہٕ قبول کرن، پوٚز توبہٕ کرن وول بنکھ، تیٚلہِ دِمے بہٕ انعام۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ توبہٕ چھُ وننٕے عربی پٲٹھۍ کتھ۔ تاب یتوب گوٚو الرجوع عن المعصیۃ الی الطاعۃ۔ گوٚبرۍ میٲنۍ تھاین یاد، الرجوع عن المعصیۃ الی الطاعۃ۔ اگر تُہۍ توبس ؤنِو أزچہِ ٹرمینالجی اندر، یہِ چھُ کران یوٗ ٹرن۔ کیٛاہ؟ یعنی یہِ چھُ واپس یِوان اصلس کُن، أتھۍ چھِ ونان یوٗ ٹرن۔ أمۍ کٔر یوٗ ٹرن، یہِ آو بیٚیہِ پننِس اصلس کُن واپس۔ نافرمٲنی ترٛاوُن تہٕ وعدٕ کوٚرُن، بہٕ بنہٕ فرمانبردار۔ اسہِ تہِ چھا وعدٕ؟ سٲری گوٚبرِ کرِ نا وعدٕ؟ انشاءاللہ۔ فرماوان، توبوا الی اللہ توبۃ نصوحا۔ ییٚلہِ ژٕ پوٚز توبہٕ کرکھ، وٕچھ کۭتیاہ انعامات دِمے۔ نیران نیران تھٲیِو یاد۔ عسیٰ ربکم ان یکفر عنکم سیئاتکم۔ گۄڈٕنِچ بشارت۔ توبہٕ برونٛہہ یِم گۄناہ چھِتھ کٔرمٕتۍ، تِم کری نیکین منٛز تبدیل پروردگار۔ ییٖتیٛاہ گۄناہ چھِتھ کٔرمٕتۍ تیٖتیٛاہ۔ اکھ مٹایی تِم گۄناہ تہٕ بیٚیہِ کری کتھ منٛز تبدیل؟ نیکین منٛز تبدیل۔ عسیٰ ربکم ان یکفر عنکم سیئاتکم ویدخلکم جنات تجری من تحتها الانہار۔ بیٚیہِ چھُے کران وعدٕ تِمن جنتن منٛز کرٕ دٲخل یتھ تٔلۍ تٔلۍ آسن کیٛاہ پکان؟ نہرٕ۔ تِمنٕے جنتن منٛز دِیہِ جاے توبہٕ کٔرِتھ ذاتِ پاکہِ حضرت اللہ۔ کمہِ دۄہ؟ یوم لا یخزی اللہ النبی والذین آمنوا معہ۔ ییٚمہِ دۄہ نہٕ کمزور کرِ پننِس پیغمبر صلی اللہ علیہ وسلمس پروردگار، بیٚیہِ تِمن یِم تِمو پانس سۭتۍ پکنٲے ایمان اننہٕ پتہٕ، یِمن ونن صحابہ کبار رضوان اللہ تعالی علیہم، یِمن کرِ نہٕ قیامت دۄہ کمزوری منٛز پروردگار، یِمن کرِ پننِس رحمتس، پننِس مقامس منٛز جاے پروردگار۔ اکھ دی یِمن سۭتۍ تہِ جاے، یِتھ پٲٹھۍ یِمن کرِ اللہ تعالیٰ کامیٲبی عطا، ژےٚ تہِ کری کامیٲبی عطا۔ بیٚیہِ، نورہم یسعیٰ بین ایدیہم و بایمانہم۔ قیامت دۄہ آسہِ نہٕ بیٹری، نہ آسہِ سولر، نہ آسہِ لایٹ، نہ آسہِ موبایل، نہ آسہِ ٹارچ۔ بیٚیہِ کری توبہٕ کرنہٕ پتہٕ، توبہٕ کرنہٕ پتہٕ عمل کرنہٕ پتہٕ، عمل کرنہٕ پتہٕ ایمانس مضبوط کرنہٕ پتہٕ، نورہم یسعیٰ بین ایدیہم و بایمانہم۔ توبہٕ کرنہٕ پتہٕ کری نوٗر عطا پروردگار۔ یہِ نوٗر آسہِ دٔچھِنۍ کِنۍ تہِ ژےٚ سۭتۍ پکان تہٕ برٛونٛٹھۍ کِنۍ تہِ ژےٚ سۭتۍ پکان۔ انعام بوٗزِ ییٚلہِ توبہٕ کرکھ پوٚز۔ نورہم یسعیٰ بین ایدیہم و بایمانہم یقولون۔ یِم یہِ نوٗر لبن تہٕ یِم کرن دعا قیامت دۄہ، ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر۔ پروردگارا، اسہِ تہِ تھٲیزِ یِمنٕے خۄش بختی۔ یہِ نوٗر وٕچھن وٲلۍ کرن دعا، ربنا اتمم لنا نورنا۔ پروردگارا، یہِ نوٗر کٔرزِ اسہِ نِش مکمل۔ یہِ نوٗر گژھِ پوشُن اسہِ برابر توٚتتھ تام، یوٚتتھ تام أسۍ جنتس منٛز لبو جاے۔ واغفر لنا، بیٚیہِ اسہِ زندگی منٛز غلط گوٚمُت، تتھ کٔرزِ پننِس مغفرتس اندر جاے۔ انک علی کل شیء قدیر، ژٕے رب چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت تھاون وول۔ مگر ییٚلہِ پوٚز توبہٕ کرکھ، یتھ ونن وٲلۍ چھُ ووٚنمُت، توبہٕ کٔری کٔری مےٚ چھُم پھُٹان توبے، چھُس توے شرمسار یا اللہ۔ ارسطو چھُم وعدٕ کوٚرمُت، یُس تہِ چھِس یہِ وعدٕ کران، مگر دل چھُم کمزور۔ توبہٕ کٔری کٔری مےٚ چھُم پھُٹان توبے، چھُس توے شرمسار یا اللہ۔ مگر پتہٕ چھُس دعا کران، دل پھرن والہِ میون دل پھرتن۔ زارٕ پار کرُس۔ دل پھرن والہِ میون دل پھرتن، جانبِ نیک کار یا اللہ، جانبِ نیک کار یا اللہ۔ پتہٕ آسہِ نیرُن مےٚ ییٚلہِ دُنیا اندر، آسہِ نیرُن مےٚ ییٚلہِ دُنیا اندر، ٲسۍتن دیندار یا اللہ، ٲسۍتن دیندار یا اللہ۔ پوٚز توبہٕ۔ یہِ کٔمۍ کوٚر؟ یہِ کوٚر مرثد بن ابو مرثد الغنوی۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ بوٗزِو وارٕ گوٚبرۍ مےٚ۔ أمِس اوس طاقت جسمٲنی، فزیکلی۔ أمۍ اوٚن ایمان۔ ییٚلہِ أمۍ ایمان اوٚن، پیغمبر کریم صلی اللہ علیہ وسلمن کٔر أمِس ذمہٕ دٲری عٲیِد۔ دوٚپنس، میٲنۍ کینٛہہ سٲتھی چھِ مکہ کیو کٔرمٕتۍ گرفتار۔ ژےٚ چھے مکہ پٮ۪ٹھ مدینہ یِم خفیہ وتہٕ، تِم چھے ژےٚ معلوم۔ ژےٚ اوٚنُتھ وۄنۍ ایمان، وۄنۍ کر میٲنۍ کٲم۔ دوٚپُن، کیٛاہ حض چھُم کرُن؟ فرموس، یِم میٲنۍ سٲتھی چھِکھ بنٛد تھٲمٕتۍ، تِم کڑُکھ خفیہ طور جیلہٕ منٛز آزاد، تِم واتناوُکھ مدینے۔ از تہِ چھِ واریاہ کٔشیٖرِ ہٕنٛدۍ گُل، کٔشیٖرِ ہٕنٛدۍ لال یِم جیلن منٛز بنٛد چھِ۔ عرش والہِ تِہنٛزِ رِہٲیی ہُنٛد کر سہل۔ پروردگارا، سٲری واتناوُکھ پننِس اہل و عیالس تام۔ یِمو ماجو، یِمو بیٚنیو بہٕ یتھ حشرس اندر ذمہٕ دار ٹھہرووُس۔ یِمو ودان ودان ووٚن، اسہِ تہِ ووت 8 ؤری، 7 ؤری عیٖد کرنسٕے مولوی صٲب۔ یِتھ پٲٹھۍ چٲنۍ موج ٲس دروازس کُن وٕچھان، اسہِ بیٚنٮ۪ن تہِ گٔے 8 ؤری دروازس کُن وٕچھان۔ یِتھ پٲٹھۍ چٲنۍ موج ٲس گیٹس کُن وٕچھان، اسہِ ماجن تہِ گٔے 4 ؤری گیٹس کُن وٕچھان۔ یِتھ پٲٹھۍ میانہِ ماجہِ اوٚنُتھ لوسمٕژن چشمن گاش، یِم امہِ انداز ماجہِ، تِمن تہِ ان لوسمن چشمن گاش۔ پروردگارا، واتناوُکھ یِم عیالس منٛز صحت و سلامتی سان، کر تِہنٛزِ رِہٲیی ہُنٛد سامان، کر تِمن نٮ۪بر نیرُن سہل تہٕ آسان، کر از کٔشیٖرِ ہٕنٛدِس نارس تہِ گُلزار، کر از سانٮ۪ن گرِکٮ۪ن نارن تہِ گُلزار، کر از سانہِ وِرگٔمژِ نایہِ تار عطا۔ آمین یا رب العالمین۔ بہٕ چھُسن کران اکھ اکھ آزاد۔ اکہِ دۄہ اوٚن مُقدرن، سُہ تہِ اوس بلکہِ یُس مےٚ امہِ دۄہ جیلہٕ منٛز اوٚن، امہِ دۄہ اوس زُنہٕ پچھِ۔ بہٕ چھُسن یہِ پکناوان مکچو گلیو مٔنٛزۍ۔ اما زوٗن چھِ تِژھ چمکوٕنۍ، بوزنہٕ چھُ یِوان کُس چھُ پکان۔ مےٚ گٔے آواز، "انت مرثد؟" ژٕ چھُکھ مرثد؟ مےٚ ووٚن، "آ، بٕے گوس۔" فرمونس، "بہٕ چھُسی سُے، ییٚمِس سۭتۍ دورِ جاہلیتس منٛز ٲسی تعلقات۔" أکِس زنہِ سۭتۍ ٲسمٕتۍ أمِس تعلقات، أمِس اوس ناو عناق۔ کیٛاہ اوسُس ناو؟ أمۍ پرٛزنوو یہِ۔ دوٚپُن، "یہِ چھُ میون جاہلیتُک یار۔" أمۍ کوٚر أمِس آلو۔ دوٚپنس، "ولہٕ تِتھے پٲٹھۍ گُزارو پنٕنۍ لمحات، یِتھ پٲٹھۍ أسۍ امہِ برونٛہہ گُزاران۔ یِم چھِنا ایمان أنۍمٕتۍ؟" أمۍ ووٚنُس، "مےٚ یۄس کِتاب پٔر، مےٚ ییٚمِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان اوٚن، تٔمۍ کِتابہِ تہٕ تٔمۍ پیغمبر صلی اللہ علیہ وسلمن چھِ مےٚ یہِ تعلیٖم دِژمٕژ، حرم اللہ الزنا۔ یہِ بدکٲری چھِ کٔرمٕژ ربن حرام۔ ربن چھُ ووٚنمُت، لا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ اُمت کیو گوٚبرو، بدکٲری قریب ٲسۍزیو نہٕ گژھان، پننہِ نظر ٲسۍزیو جُکاوان۔" دوٚپنس، "ہے، اگر نہٕ مانکھ، بہٕ وُزناوکھ یِم خۭمہٕ وٲلۍ، بہٕ دپکھ، یِہوٚے چھُ تُہنٛدٮ۪ن گرفتار شُدٕ مُسلمانن کران ژوٗرِ ژوٗرِ مدینہ منورہ۔" دوٚپنس، "مےٚ چھُ سورُے کینٛہہ برداشت، مگر بہٕ کرے نہٕ وۄنۍ توبہٕ کرنہٕ پتہٕ بیٚیہِ گۄناہ۔" یِہوٚے گوٚو پوٚز توبہٕ۔ دپان، أمۍ وُزنٲے محلہٕ وٲلۍ، أمۍ وُزنٲے خۭمہٕ وٲلۍ، مےٚ لارے ٲٹھ افراد پتہٕ۔ کٔژ؟ بہٕ چھُسن یہِ قۭدۍ تہِ پکناوان، پانہٕ تہِ چھُس پکان، تہٕ أکِس جایہِ آیہِ مےٚ غار نظرِ تہٕ بہٕ ژاس غارس منٛز۔ یِمو وُچھُس نہٕ بہٕ کینٛہہ، مگر یِم تہِ وٲتۍ غارٕ کِس دہانس تام۔ یِم تہِ وٲتۍ غارٕ کِس دہانس تام۔ یِمن پیٚیہِ پِشابٕچ ضروٗرت، بہٕ چھُس وُچھان أنٛدرٕ۔ یِمو لوگ پِشاب کرُن۔ یہِ یی ہے سیوٚد بُتھِس کلس پلون۔ دپان، یُتھُے یِمو یہِ حرکت لٲج کرٕنۍ، یِم کرِہن پِشاب، وَأَعْمَاهُمُ اللَّهُ عَنِّي۔ یِمن نیوٗ اسہِ وُچھنہٕ نِش گاشی ٲٹھوٕنی چشمن پروردگارن۔ کٔژن؟ ٲٹھوٕنی انسانن نیوٗ چشمن گاشی ذاتِ پاکہِ حضرت اللہ۔ تُہۍ چھِوا تٔمِس یژھان پِشاب کلس چھکُن، پلون لارناوُن، ییٚمۍ پوٚز توبہٕ چھُ کوٚرمُت در دربارِ حضرت اللہ۔ معنی گوٚو، ییٚلہِ ژٕ تہِ کرکھ پوٚز توبہٕ، ژےٚ تہِ بچایی مصیبتو تہٕ مشکلاتو نِش ذاتِ پاکِ حضرت اللہ۔ دپان، بہٕ آس اورٕ، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ٲسۍ دورِ جاہلیتس منٛز أکِس زنہِ سۭتۍ تعلقات، تٔمِس چھُ ناو عناق۔ کیٛاہ چھُس ناو؟ تُہُنٛد چھُما اجازت؟ أنكح عناق۔ بہٕ کرٕ ہا تیٚلہِ تٔمِس سۭتۍ وۄنۍ نکاحٕے۔ کیٛاہ کرٕ ہا؟ نکاح۔ تُہُنٛد چھُما اجازت؟ فرماوان، فسكت عني۔ یہِ بوزنہٕ پتہٕ کٔر مےٚ نِش خاموشی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ییٚلہِ خاموشی کٔر، اما وقت گُزریو تہٕ جبریٖل آو علیہ الصلوۃ، جبریٖل آو وحی ہٮ۪تھ۔ سبب کُس بنیو؟ مرثد بن ابو مرثد۔ گوٚبرۍ مےٚ تھاوان یاد۔ سورہ نورٕچ ترٛیٚیِم آیت ہٮ۪تھ آو جبریٖل علیہ السلام، الزاني لا ينكح إلا زانية أو مشركة۔ أمِس ؤنِو، دٔپِوس، بدکار مرد ہیٚکہِ نہٕ نکاح کٔرِتھ، مگر ہیٚکہِ کٔرِتھ، یا ہیٚکہِ بدکارِ خاتوٗن سۭتۍ نکاح کٔرِتھ، یا ہیٚکہِ مشرکہ خاتوٗن سۭتۍ نکاح کٔرِتھ۔ والزانية لا ينكحها إلا زان أو مشرك وحرم ذلك على المؤمنين۔ بدکار مرد تہِ ہیٚکہِ نہٕ نکاح کٔرِتھ، بدکار خاتوٗن بغٲر یا مشرک خاتوٗن بغٲر کٲنٛسہِ سۭتۍ، بدکار زنہِ تہِ ہیٚکہِ نہٕ نکاح کٔرِتھ۔ یہِ ہیٚکہِ بدکار مردس سۭتۍ کٔرِتھ یا ہیٚکہِ مشرک مردس سۭتۍ کٔرِتھ۔ وحرم ذلك على المؤمنين۔ اے مرثد، ژٕ چھُکھ نہٕ وۄنۍ تِمو منٛز، ژٕ چھُکھ مومن۔ ژٕ کیٛاہ چھُکھ؟ چانہِ خٲطرٕ چھُنہٕ وۄنۍ یِژھِ خاتوٗنہِ سۭتۍ نکاح کرُن جٲیز کینٛہہ۔ أمۍ کوٚر پوٚز توبہٕ، یہِ گٔنٛزرو عرشہِ پٮ۪ٹھ مومن پروردگارن۔ أمِس دیُت نکاحُک نسخہٕ تہِ عرشہِ پٮ۪ٹھ ذاتِ پاکِ حضرت اللہ۔ یہِ بچو ٲٹھن دشمنن ہٕنٛدِ حملہٕ نِش ربِ کائناتن۔ غرض، اگر أسۍ تہِ پوٚز توبہٕ کرو، اسہِ چھُ وعدٕ، اکھ بچاوہو بہٕ دشمنن نِش، بیٚیہِ کرہو پنٕنۍ رحمت عطا، بیٚیہِ کرہو پنُن فضل عطا، بیٚیہِ کرہو پنُن کرم عطا۔ مگر نیران نیران تھاین گوٚبرۍ میٲنۍ یاد، اسہِ چھِ کمزوری۔ کۄس کمزوری؟ أسۍ اگر کانٛہہ وٕچھہون، سُہ ژاو مسجدِ منٛز، یہِ اوس اوٚتتھ تامتھ 10 ؤرین مسجد نِش دوٗر، أمِس چھِ سٲری لاگان وٕچھِنۍ، ہتے اَمہٕ کاکُن نیٚچوٗ تہِ ہا ژاو مسجد، شعبان کاکُن نیٚچوٗ تہِ ژاو مسجد۔ أسۍ چھِنہٕ ٹھیکہٕ در کینٛہہ، ژٕ تہٕ بہٕ چھِنہٕ ٹھیکہٕ در کینٛہہ۔ اگر کانٛہہ اوٚتتھ تامتھ اوس شراب چٮ۪وان، زار گٮ۪وان، بدکٲری کران، سوٗد خوار اوس، أمۍ چھُ غلطٕے غلط کوٚرمُت۔ 1447 ہجری ہٕنٛدِس ماہِ رمضانس منٛز کوٚر أمۍ پوٚز توبہٕ۔ ژےٚ چھُے یا حق بنان، ژٕ دِکھ أمِس پٔتمہِ زندگی پام؟ دیٖہسا؟ پٔتمہِ زندگی ہٮ۪کوا پام دِتھ؟ توبہٕ چھُنہٕ بندس تہٕ بندس درمیان کینٛہہ۔ توبہٕ چھُ معبوٗدِ برحقس تہٕ أمِس بندس درمیان راز۔ ژےٚ کیٛاہ معلوٗم چھُے؟ أمِس یُس توبہٕ 1447 ہجری ہٕنٛدِس یتھ رمضانس منٛز اللہ تعالیٰ ہن دیُت کرنُک توفیق، ژےٚ ما پتہ یہِ ما آسہِ امہِ توبہٕ کرنہٕ سۭتۍ ولی اللہ بنیومُت؟ ژےٚ کیٛاہ معلوٗم؟ فضیل بن عیاض کیٛاہ اوس گۄڈٕ؟ عبداللہ بن مبارک کیٛاہ اوس گۄڈٕ؟ فاروق اعظم کیٛاہ اوس گۄڈٕ؟ رضی اللہ تعالیٰ کیٛاہ اوس گۄڈٕ؟ پام ہٮ۪کوا دِتھ؟ مسجد منٛز گژھِ تِمن گوٚبرن بڑٕ اخلاق سان پیش یُن، یِم اوٚتتھ تام دوٗر ٲسۍ۔ تِمن کورٮ۪ن گژھِ بڑٕ شفقتُک اتھٕ تھاوُن پٮ۪ٹھ، یِم اوٚتتھ تام بے پردگی منٛز آسہٕ۔ از اگر تِمو وعدٕ کوٚر، أسۍ کرو پردٕ، تٔمِس چھُ بعضے مول تہِ ونان، تٔمِس چھُ بعضے رشتہٕ تہِ ونان، کیٛاہ سا ژٕ چھکھ از درویش بایا بنیمٕژ؟ ژےٚ لوگُتھ عبایا، ژےٚ لوگُتھ برقعہٕ وۄنۍ، ژٕ چھکھ مسجد منٛز اجتماعس گژھان۔ ژٕ تہٕ بہٕ چھِنہٕ ٹھیکہٕ در کینٛہہ۔ ژٕ تہٕ بہٕ چھِنہٕ کٲنٛسہِ پام دِنُک اختیار تھاوان۔ کیٛاہ پتہ ییٚمۍ 50 ؤرین آسہِ عبادت کٔرمٕژ، کُنہِ ساتہٕ چھُ اکھ سجدٕ تیوٗتاہ پسند یِوان ربِ کائناتس، میانٮ۪ن 50 ؤرین ہٕنٛز نماز ہیٚکہِ نہٕ اکھ سجدٕ دِنہٕ وٲلِس سۭتۍ مقابلہٕ کٔرِتھ۔ اکھ ادا چھُ کُنہِ ساتہٕ پسند یِوان، مےٚ کُن تھٲیِو خیال۔ بدکار چھِ خاتوٗن، کیٛاہ چھِ؟ تٔمِس چھِ ہٲیِتھ حدیثس منٛز، وکانت امرأة بغیة، بدکار خاتوٗن چھِ۔ أمۍ وُچھ ہوٗن اَکہِ دۄہ أکِس کِہرِس أنٛدۍ أنٛدۍ نژان، أمِس زٮ۪و درٛٲمٕژ نٮ۪بر، تریشہِ دادِ۔ فرماوان، یہِ گژھِ عنقریب تریشہِ دادِ قتل۔ یۄس یہِ بدکار خاتوٗن ٲس، أمِس آو عار۔ کٔمۍ سُنٛد؟ کٔمۍ سُنٛد؟ أمۍ کوٚڑ موزٕ نٮ۪بر، یِہوٚے کوٚرُن کِہرِس منٛز پیش، اَتہِ کھولُن آب، یہِ ترٛووُن کٔمِس؟ أمِس ہوٗنِس ترٛووُن دامہٕ دامہٕ ٲسس۔ فشکر اللہ لہا۔ یہِ تریشہِ دام ہوٗن چاوناوُن، یہِ آو پسند ربِ کائناتس۔ فغفر اللہ لہا۔ 40، 30 ؤرین ہٕنٛدۍ گۄناہ کٔرِس اکھ تریشہِ دام چاونہٕ سۭتۍ معاف ذاتِ پاکہِ حضرت اللہ۔ چووُن کُس؟ ہوٗن۔ ہوٗنِس تریش دِنہٕ سۭتۍ کوٚرُس مغفرت ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ یُس رۄب سٕنٛدِ دربارس سجدٕ کرِ، تٔمِس کتہِ ہٮ۪کو ژٕ تہٕ بہٕ پام دِتھ؟ گوٚبرو، عزیزو، شفیقو، یارو، پنُن پنُن دوست أنِہُن، مایوسی مہٕ دیٖہُس کینٛہہ۔ بدترین خطیب گوٚو سُہ یُس لوٗکن رۄب سٕنٛدِ رحمت نِش کیٛاہ کرِ؟ بدترین مقرر گوٚو سُہ یُس رب العالمین سٕنٛدِ رحمت نِش پننٮ۪ن یِمن دوستن، یارن، ہمساین تہٕ رۄب سٕنٛدٮ۪ن بندن کرِ ناوۄمید۔ کۭتیاہ گۄناہ چھُ کٔرمٕتۍ، تِم ٲسۍتن عنانَ السما، تِم ٲسۍتن آسمانس سۭتۍ گٔمٕتۍ چھُوان۔ ثم استغفرتنی، امہِ پتہٕ تہِ اگر مغفرت منٛگکھ رۄبس، غفرت لک، بہٕ کرے امہِ پتہٕ تہِ مغفرت، چٲنۍ گۄناہ ٲسۍتن کوٚتام کھٔتمٕتۍ؟ آسمانس تام۔ ؤلِو أسۍ تہِ منٛگو رۄبس نیران نیران، پروردگارا، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر۔ پروردگارا، سانٮ۪ن تمام ہمن تہٕ غمن کر رسی۔ پروردگارا، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، سارنٕے مسلمانن کر جٲیز حاجات روا۔ مےٚ چھُ معلوم، یہِ مسجد بناونس اندر یِمو سانیو جوانو، بزرگو، ماجو، کوریو کُس کردار چھُ پیش کوٚرمُت، سُہ چھُ قابل افتخار، قابل دید، قابل تحسین۔ ییٚتہِ چھُ ماجو، کوریو، بزرگو، جوانو یُس کردار ہوو، أسۍ چھِ تتھ مبارک پیش کران۔ رب العالمین کٔرِنو یہِ عمل کرٕنۍ پننہِ دربار قبول۔ امیُک خیر تہٕ رٕژر کٔرِنو تُہنٛدِس اہل و عیالس عطا، یتھ سٲرسٕے بستی کٔرِنو عطا، تمامن ہٕنٛدۍ جٲیز حاجات کٔرِنو روا۔ اللہ تعالیٰ لیکھنو توشے آخرتس اندر، صدقہ جاریہس اندر۔ وۄنۍ چھِ یِمن ییٚمہِ مسجد ہٕنٛدِ خٲطرٕ چھتٕچ ضروٗرت، ییٚمِس یہِ طاقت آسہِ۔ اللہ تعالیٰ ہن چھِ واریاہن دیُتمُت الحمدللہ ییٚتہِ رٕژر تہٕ خیر، تِم ہیٚکن انشاءاللہ العزیز سٲری مسلمان امہِ خٲطرٕ واریاہ تعاوُن پیش کٔرِتھ۔ أکۍ صاحبن چھِ نذیر احمد بٹ، والد کے لیے دعائے مغفرت، مسجد کی چھت کے لیے ایک پیڑ، اکھ کُل چھُ أمۍ پیش کوٚرمُت، کٔرنس اللہ تعالیٰ والد صٲبس کروٹ کروٹ جنتس اندر جاے۔ مشتاق احمد بٹ، اپنے مرحوم والد کے مغفرت کے لیے، بیاکھ کُل دِوان، کٔرِن أمِس صاحبس تہٕ أمۍ سٕنٛدِس والدس کروٹ کروٹ جنتس اندر جاے۔ فاروق احمد بٹ صاحب، اپنے مرحوم اموات کے لیے دعائے مغفرت، اکھ پیڑ پلس پانٛژھ پٔٹۍ ٹیٖن۔ رب العالمین کٔرِن أمۍ سٕنٛدٮ۪ن تمام احباب و اقاربن مغفرت۔ رب العالمین کٔرِن چانٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن مغفرت۔ نامعلوم افراد اسلام آباد سے 30,000 رۄپیہِ ماجہِ ہٕنٛدِ دعائے مغفرت خٲطرٕ۔ اللہ تعالیٰ کٔرِنس جنت الفردوسس اندر جاے۔ رب العالمین کٔرِنس کروٹ کروٹ جنت عطا۔ امت مسلمہ کے لیے دعا، بیٚیہِ 30 شیٖٹ دِوان امہِ مسجد ییٚمہِ چھتہٕ خٲطرٕ دِوان 30 پٔٹۍ ٹیٖن۔ الحمدللہ، رب العالمین کٔرِنس خیر و برکتس اندر جاے، پننِس فضل و احسانس اندر جاے، بیٚیہِ کٔرِن امت مسلمہس خیر و برکتس اندر جاے۔ ڈاکٹر دانش یِم دِوان پانٛژھ پٔٹۍ یہِ حظ یہِ ٹیٖن، 5000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ دیُن تہٕ یِہُنٛد یہِ نذرانہٕ پننہِ دربار قبول، خیر و برکتس اندر کٔرِنس جاے۔ عابد احمد بٹ یِم دِوان 5000، پانٛژھ شیٖٹ، یعنی پانٛژھ ٹیٖنہٕ پٔٹۍ۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ تہِ قبول۔ محمد اسلم بٹ یِم تہِ دِوان پانٛژھ شیٖٹ، 5000 رۄپیہِ۔ رب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول۔ والد کی مغفرت کے لیے دعا اور باپ کے لیے دعائے شفا۔ یِم تہِ حکم کرن دعا خٲطرٕ، رب العالمین کٔرِنس مٲلِس شفائے کاملہ عطا تہٕ والدس خاص کر دِس کروٹ کروٹ جنتس اندر جاے۔ ارشاد احمد بٹ، AEE، یِم دِوان 31,000 رۄپیہِ، یعنی 31 پٔٹۍ ٹیٖن۔ رب العالمین کٔرنس یِہُنٛد یہِ نذرانہٕ قبول، دین و دنیا کٔرنس آباد۔ محمد التمش، بچے کے لیے دعا، یِم دِوان 10,000 رۄپیہِ، یعنی 10 ٹیٖنہٕ پٔٹۍ۔ رب العالمین کٔرنکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، صحت کامل کٔرنس عطا۔ نامعلوم ماں باپ کے لیے دعائے مغفرت، 20,000 رۄپیہِ۔ رب العالمین کٔرنکھ کروٹ کروٹ جنتس اندر جاے۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن والدینن سان، احباب و اقاربن سان۔ رئیس احمد خان، اپنے نانا اور نانی کے لیے دعائے مغفرت، یِم تہِ دِوان 3,000 رۄپیہِ۔ رب العالمین کٔرِن یِمن نانا تہٕ نانی جانس کروٹ کروٹ جنتس اندر جاے۔ سرتاج احمد کھانڈے، دعائے شفا کے لیے 2,000 رۄپیہِ۔ رب کٔرنکھ شفائے کاملہ، شفائے عاجلہ۔ عبدالحمید وگے، دعائے شفا خٲطرٕ 2,000 رۄپیہِ۔ رب کٔرِن یِمن تہِ شفائے کاملہ، شفائے عاجلہ۔ بشیر احمد حجام صٲب، 2,000 رۄپیہِ، خیر و برکت کے لیے۔ پروردگار یِمن تہِ کر خیر و برکت عطا، دین و دنیا کرُکھ آباد۔ فاروق احمد حجام اور ان کی زوجہ، دعائے خیر و عافیت کے لیے اکھ کُل دِوان۔ رب العالمین کٔرنکھ خیر و برکتس اندر جاے، فضل و احسانس اندر جاے، کامیابی تہٕ کامرانی اندر جاے۔ دعائے شفا خٲطرٕ 3,000، حلال روزگار خٲطرٕ 200، اور اکھ نمبلہِ پٮ۪ٹھ اکھ بچی، اکھ ہمشیر دِوان 300 رۄپیہِ۔ نامعلوم بھائی، چھت کے لیے 15,000 رۄپیہِ۔ رب العالمین کٔرِن یِمن ہُنٛد نذرانہٕ قبول۔ اکھ خاتون، خاوند اور اس کی زوجہ، 6,000 رۄپیہِ دِوان اپنے مرحوم بھائی کی مغفرت کے لیے، کٔرنکھ جنت الفردوسس اندر جاے۔ صالح اولاد کے لیے 200 رۄپیہِ۔ رب العالمین کٔرِن یِمن سارنٕے بے اولادن اولاد صالح عطا۔ اگر ییٚتھس تہِ آسہِ کانٛہہ اکھ پوٚٹ، زٕ پوٚٹ، ترٛےٚ پوٚٹ، ژور پوٚٹ دِنہٕ خٲطرٕ، کٔرِو یِمن سارنٕے معاونت۔ رب کٔرِو پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ سارنٕے مسلمانن ہُنٛد یہِ تگدو، یہِ کٔرِن پننہِ دربارٕ قبول۔ یِم ییٚتہِ اسہِ مرد و مستورات چھِ اعتکافس اندر، یعنی یہِ چھُ یتھ علاقس اندر گۄڈنِکہِ لٹہِ ییٚلہِ مسجد منٛز چھِ اعتکافس سانہِ ہمشیر امہِ شروعات تہٕ سبقت چھِ کٔرمٕژ ییٚمہِ مسجد شریفن۔ الحمدللہ، امہِ کیُو انتظامیہ چھُ مبارک بٲدی ہُنٛد حقدار۔ اللہ تعالیٰ کٔرِن یِمن سانٮ۪ن کورٮ۪ن، سانٮ۪ن ہمشیرن ہُنٛد یہِ اعتکاف قبول، بیٚیہِ کٔرِن یِمن سانٮ۪ن گوٚبرن ہُنٛد، سانٮ۪ن بُزرگن ہُنٛد یہِ اعتکاف تہِ کٔرِن قبول پننہِ دربار۔ رب کائنات امیُک خیر کٔرنکھ عطا۔ رب کائنات سارنٕے مسلمانن کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا، بیٚیہِ کٔرِن سٲنۍ شبِ بیدٲری قبول، بیٚیہِ کٔرِن سون قیام اللیل قبول، بیٚیہِ کٔرِن سٲنۍ منٛگہٕ منٛگ قبول۔ یہِ کینٛژھا رُت منٛگُن گوٚو بشرف، تہِ کٔرِن پانے عطا پروردگار۔ یہِ کینٛژھا رُت موٚنگ، تہِ کٔرِن پننہِ دربار قبول۔ دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ مسلمان، شُپین پٮ۪ٹھ، پلوامہِ پٮ۪ٹھ، اللہ تعالیٰ کٔرِن یِمن سارنٕے ہٕنٛز حٲضری قبول، بیٚیہِ کٔرِن بے اولادن اولاد صالح عطا۔ یتھ منٛز اسہِ کینٛہہ ہمشیر چھِ، زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور ؤری نکاح گٔمتِس، وُنہِ چھُکھ نہٕ اولاد کینٛہہ۔ پروردگارا، أزۍ کر تِہنٛدِ حق دعا قبول، کرُکھ اولاد صالح عطا، بیٚیہِ کر بے روزگارن رُت روزگار عطا۔ یتھ مجلس منٛز یۄس یہِ حاجت تس تہِ روا، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر۔ یِمو 100، 200، 400، 700، یِمن سارنٕے ہُنٛد یہِ نذرانہٕ کر قبول۔ یہِ مسجد آباد کرن والٮ۪ن ہُنٛد خانہٕ کر آباد، یہِ سورُے علاقہٕ کرُن عبدالآباد۔ پروردگار، سون ماہ رمضان کر قبول، اسہِ کر ماہ رمضان کِس اجر و ثوابس امیدوار، سانٮ۪ن مالٮ۪ن ماجن ول عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ پانٛژھ پٔٹۍ ٹیٖن دِوان اکھ پنُن محترم، رب کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔